آداب شاکر صٲب۔ بیٚیہِ ٹھیٖک اَصٕل پٲٹھۍ؟ وَلہٕ اَکھ گاڑِ ژھٕن چٲبۍ دِیِو تہٕ بہٕ گژھٕ۔ ژےٚ کیٛاہ چابہِ کَرُن؟ چٲبۍ دِیِو گاڑِ ژھٕن، بہٕ گژھٕ چکرس۔ تہ یہِ کیٛاہ، یہِ چھا چابہِ سۭتۍ سٹارٹ گژھان؟ اَدٕ کُنزٕے دِ، کیٛاہ تھام دِ، یِتھٕے سٹارٹ کَرٕ بہٕ تہٕ وَلہٕ۔ پاگل چھُکھا، مول مارِ اَہَن، سُہ کَتہِ دِیہِ؟ کَر مولس فون، کَر مولس فون ییٚتی۔ ہیلو، اوٚبجی۔ وَن سا لگس۔ یہِ اوس وَنان گگنہٕ کُنٛز دِ گاڑِ ہٕنٛز۔ اَدٕ دِس، یہِ اَصٕل لٔڑکہٕ چھُ، أمِس کیٛاہ چھُ؟ یہِ چھُ پَنُن بوے چھُ، دِس، دِس۔ بوٗزتھا؟ دوٚپُن، نہ، بہٕ دِمَس نہٕ۔ تِمو دوٚپ، گژھ نی، پھاٹناو گٲڑۍ، ژٕ کیٛاہ وَنان؟ کیٛاہ پھاٹناو؟ بہٕ پھاٹناوٕ کمبر، نیر یَپٲرۍ۔ آز چھُ گگنَس رِزَلٹ۔ بس آز یی مَزٕ، آز کَڑوس دٔڑ پارٹی یا کَڑوس۔ بہٕ کَتہِ چھوڑَن؟ بہٕ تہِ نَے ترٛاونٕے نہٕ، بہٕ کَتہِ ترٛاوَن؟ دراز ہٮ۪مہٕ۔ او چِنٹوٗ۔ تو گگنا، توب تقصیٖرس منٛز روز۔ رِزَلٹ حظ چھی۔ دوٚیِم کَتھ ما کَر، بہٕ ٲس پاس۔ پٔکِو جوٗس ووٗس چٮ۪مو، اِنجاے کَرو پَنُن لایف۔ وُنہِ چھُ 10 مِنٹ ایٚگزام، وُنہِ چھُ 10 مِنٹ ایٚگزامَس، مگر بہٕ چھُس پاس۔ چیٚیِو جوٗس۔ چانا فی الحال جوٗس۔ چےٚ سا سۭتی لَگَس، چےٚ سا۔ گگن، ژٕ کیٛاہ کران؟ شِکِچ لَت کَتھ منٛز کَر؟ چےٚ جوٗس، چےٚ، رَٹ۔ ہے، مےٚ نہ حظ چھُنہٕ چیوٚن، ژٕ حظ چھُکھ فیل۔ ژےٚ حظ چھے اَکٲے کِتاب پاس، اِنگلِشٕے یوت۔ اَدٕ فی الحال چیٚیِو اِنگلِشٕچ پارٹی، پَتہٕ دِمَے بیٛاکھ۔ اچھا، چلو وۄنۍ أسۍ۔ بہٕ نیرٕ وۄنۍ۔ ژٕ کوٚت گژھکھ؟ مےٚ گرِ چٮ۪ناوٕنۍ گرِکۍ جوٗس۔ اَدٕ آز ما ترٛاوَے ژےٚ، آز تھاوَے مےٚ رَتھ۔